اِنسان مُبارکی صٲبن أمِس۔ دوٚپُن، ہا حُسنہٕ والیا، ڈیشہِ وٕنہِ گٔیے دیوانہٕ تَیے۔ ہا حُسنہٕ والیا، ڈیشہِ وٕنہِ گٔیے دیوانہٕ تَیے۔ یِمو وُچھ محمد رسول اللہ صلی اللہ علیہ وسلم، دیوانہٕ گٔے نا۔ مگر آز اَمہِ چانہِ حُسنُک بوزٕ وٕنہِ گٔیے مستانہٕ تَیے۔ اَمہِ چانہِ حُسنُک بوزٕ وٕنہِ گٔیے مستانہٕ تَیے۔ بدقسمتی، کینٛہہ مولوی صٲب دَپان، ہے، نعت مہ سا پٔرِو۔ حالانکہ ممبر اوس سجاوان حسان بن ثابت سٕنٛدِ خٲطرٕ رسول کریم سٕنٛز۔ سیرت ابن ہشام چھُ بٔرِتھ نعتس۔ اَمہِ چانہِ حُسنُک بوزٕ وٕنہِ گٔیے دیوانہٕ تَیے۔ والضحیٰ رویس پان وندے جانان تَیے۔ واللیل مویس شان کرے مِجگان تَیے۔ یہِ کُس وَنان نعت مہٕ پٔرِو؟ یہِ چھُ تِمے وَنان یِمن نہٕ پَرُن تَگان۔ اَتھ چھُ وَنان گریپس آر سور یا ناچ نہ جانے آنگن ٹیڑھا۔ ہاں؟ واللیل مویس شان کرے مِجگان تَیے۔ جوانن چھُس وَنان، بُزرگن منٛز آسہِ کٲنٛسہِ کٲنٛسہِ پتہ۔ مِجگان چھِ وَنان أچھر والن۔ مِجگان کتھ وَنان فارسی پٲٹھۍ؟ نعت خوان دَپان، یہِ چھُ سون نعت خوان۔ یہِ چھُ کٔشیٖرِ ہُنٛد مشہوٗر اہل حدیث، بانی اہل حدیثن ہُنٛد حافظ الواعظ علامہ مبارکی رحمت اللہ علیہ، میون وۄستاد۔ بہٕ اوسُس آخرن پٮ۪ٹھٕ گُرگرِ محلہٕ وسان تٔمِس نِش پرٛٮ۪تھ بۄدوارِ۔ دِگرٕ پتہٕ اوس سُہ مےٚ درس دِوان۔ مشہوٗر واعظ۔ أمی ووٚن، دوٚپُن، چھِم ٹٲرۍ بٔرِ بٔرِ آبِ عشقو پٲری لگے بو۔ چھِم ٹٲرۍ بٔرِ بٔرِ آبِ عشقو پٲری لگے بو۔ پادن بہٕ ملہے لال یِکنا مہمان تَیے۔ خوابس اندر ہیٚکہِ زیارت دِتھ رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یژھِ حضرت رب ال، تی چھُے ووٚنمُت۔ پادن بہٕ ملہے لال یِکنا مہمان تَیے۔ تۄہی سُمب اوسُس بہٕ لۄکٹٮ۪ن سُمب۔ ییٚلہِ یہِ نعت چھُ پوٚرمُت ہرناگ چہِ مٔشیٖد منٛز پانہٕ مُبارکی صٲبن، بہٕ اوسُس برونٛٹھ کنہِ بِہِتھ۔ 10 پونٛسن اوس پتہٕ سُہ ورُق کٕنُن، مےٚ چھُ سُہ ورُق وُنہِ موٗجوٗد۔ پادن بہٕ ملہے لال یِکنا مہمان تَیے۔ مشہوٗر واقعہ۔ ابن رواحس رجز گوٚو فینا رسولن۔ یہِ چھُ اکھ صحابی اوسمُت۔ ابن رواحس رجز گوٚو فینا رسولن۔ اگر اتھ نعتسٕے بہٕ شرح کرٕ، دۄن ترٛٮ۪ن مصرعن یی کرٕ۔ یعنی مِجگان ووٚن مےٚ أچھر وال۔ اتٮ۪ن ونان نعت خوان، اگر حض رب یژھِ ہے، بہٕ بناوٕ ہا پننٮ۪ن أچھر والن کنگو، یِہوے والہٕ ہا مویس یا رسول اللہ۔ ماشاء اللہ۔ وُنہِ تہِ چھا کانٛہہ نادان دپان اہل حدیث چھِنہٕ مانان رسول اللہ صلی اللہ علیہ وسلم سُنٛد منصب؟ اگر حض رب یژھِ ہے، میانٮ۪ن أچھر والن بنہِ ہے کنگو، یِہوے حض شوٗبہِ ہے چٲنِس مویس۔ ماشاء اللہ۔ امہِ پتہٕ ووٚنُن، دوٚپُن، ابن رواحس رجز گوٚو فینا رسولن۔ فتح مکہ دۄہ۔ فتح مکہ دۄہ ییٚلہِ مدیٖنہٕ پٮ۪ٹھ آیہِ، اِکوٹے آو نہٕ کُنُے جمگٹ، نہ لۄکچہِ لۄکچہِ ٹولہِ ژایہِ۔ مثلاً، 10، 30، 50، 100، 200 صحابہٕ صٲب، یِمن اوس زیُٹھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ صحابہٕ صٲب 100 جورا، یِمن اوس زیُٹھ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بیٛاکھ جماعتھا، یِمن اوس زیُٹھ عثمان غنی، علی المرتضیٰ رضوان اللہ تعالیٰ علیہ۔ اکھ جماعتھا اوس، اتھ اندر اوس یہِ ابن رواحہ، صحابی اکھ۔ یہِ اوس تتھ جمٲژ سۭتۍ، تتھ گروپس سۭتۍ، ییٚمیُک زیُٹھ اوس پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تی ونان یہِ۔ دپان ییٚلہِ پکان ٲسۍ أسۍ قدمہٕ قدمہٕ مکۃ المکرمہس کُن فتح مکہ دۄہ، یہِ ابن رواحہ اوس مٔنٛزۍ وۄتھان تھوٚد، ہُمن اوس صحابن ہاوان۔ وٕچھِو بہٕ کَس گروپَس سۭتۍ چھُس۔ یعنی میون قائد چھُ وٕنکٮ۪ن یَتھ گروپَس منٛز تہِ محمد رسول اللہ۔ مبارکی صٲبن ووٚن تی، دوٚپُن، ابن رواحہ سے رجز گوٚو فینا رسول، لن تر عینی نعت خواں تس حسان تے، لن تر عینی نعت خواں تس حسان تے۔ سبع طباقس سٲر کوٚرُکھ اکہِ آنہٕ تَے۔ سبع طباقس عٲلی براقس گوٚو سوارا نیلی رواقس۔ دوٚپُن، اگر بہٕ شرح کرٕ، خبر کٔژ رٲژ لگن نعتسٕے یوت۔ عٲلی براقس گوٚو سوارا نیلی رواقس۔ معراجُک واقعہ۔ نیلی رواق گٔے آسمان۔ نیلی رواق کیٛاہ گوٚو؟ یہِ چھُنہ باسان تھوڑا نیوٗل ہیوٗ۔ نیلی رواقس گوٚو سوارا عٲلی براقس، سبع طباقس سٲر کوٚرُکھ اکہِ آنہٕ تَے۔ أچھ ٹِٹوارس منٛز آے اورٕ واپس۔ أچھ ٹِٹوارس منٛز آے اورٕ۔ سبع طباق چھُ فارسی لفظ، گوٚو ستن آسمانن تام۔ مگر تۄہہِ چھُو مولوی صٲب یِوان گُمراہ کرنہِ، ہے، پوٚز اوس یِوان، مگر یِم چھِنہٕ نعوذ باللہ معراج مانان۔ سون ایمان بروح بجسد بیدٲری ہٕنٛدِس حالتس اندر کرنوو رب العالمینن سٲر آسمانن ہُنٛد۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم پاکُک اکھ اشارہ گٔے زوٗنہِ پارا۔ انگشت پاکُک اکھ اشارہ گٔے زوٗنہِ پارا۔ لاران تہٕ ژھاران حُبہٕ دادِ حنان تَے۔ لاران تہٕ ژھاران حُبہٕ دادِ حنان تَے۔ بہرحال، میانہِ عرض کرنُک۔